نحمده ونصلي على رسوله الكريم، أما بعد. قال الله تعالى في الكلام المجيد والفرقان الحميد: أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، ورتل القرآن ترتيلا۔ صدق الله العظيم۔ رات کِس سبقس منٛز پریاو اَسہِ مخرج معلوم کرنے کا طریقہ۔ کیٛاہ؟ مخرج معلوم کرنے کا؟ کُنہِ تہِ حرفُک مخرج معلوم کرنہٕ خٲطرٕ چھِ زٕ طریٖقہٕ۔ کُنہِ تہِ حرفُک مخرج معلوم کرنہٕ خٲطرٕ کٔژ طریٖقہٕ چھِ؟ نمبر 1، اگر ییٚمہِ حرفُک اَسہِ مخرج آسہِ معلوم کرُن، ییٚمہِ حرفُک اَسہِ مخرج آسہِ، سُہ کٔرِون سا ساکن، سُہ کٔرِو سا۔ تَمہِ برونٛٹھ أنِو کانٛہہ تہِ متحرک حرف۔ کیٛاہ أنِو؟ سوری، ہمزہ متحرک۔ کیٛاہ أنِو؟ ہمزہ متحرک۔ ہمزہ متحرک۔ بس، ییٚلہِ ہمزہ متحرک أنِو اور اَمہِ پتہٕ آسہِ یہِ حرف ساکن، ییٚمیُک اَسہِ کرُن چھُ مخرج معلوم، پتہٕ چھُ تھاوُن خیال، یَتَتھ آواز رُکہِ، یَتَتھ آواز، سُہ چھُ حرفُک مخرج، سُہ چھُ حرفُک، سُہ چھُ حرفُک۔ یِتھ پٲٹھۍ کَتھ چھِ وَنان مخرج؟ نکلنے کی جگہ، نکلنے کی۔ حرفُک مخرج معنی گوٚو حرف ہسا چھِ اَتی نیران، حرف چھِ اَتی۔ شاباش۔ نمبر 2، مخرج معلوم کرنُک طریٖقہٕ نمبر 2، اگر نہ سا کٲنٛسہِ آسہِ پتہ مخرج کِہیٖنۍ، تیٚلہِ کیٛاہ؟ ییٚمہِ حرفُک تٔمِس مخرج معلوم چھُ کرُن، ییٚمہِ حرفُک تٔمِس مخرج، تَتھ حرفس ترٛٲیِو سا زبر۔ کیٛاہ ترٛٲیِوس؟ اَتہِ آیا راتھ فتحہ۔ کیٛاہ؟ کیٛاہ؟ زبرِ چھِ وَنان عربی پٲٹھۍ فتحہ۔ کیٛاہ چھِ وَنان؟ کیٛاہ چھِ وَنان؟ زیرِ چھِ وَنان عربی پٲٹھۍ کسرہ۔ کیٛاہ چھِ وَنان؟ اور پیشس چھِ وَنان ضمہ۔ کیٛاہ چھِ وَنان؟ آوا سمجھ؟ اچھا، ییٚمہِ حرفُک اَسہِ مخرج آسہِ معلوم کرُن، تَمیُک دوٚیِم طریٖقہٕ چھُ کہِ سُہ حرف، یَتھ حرفس تۄہہِ مخرج چھُو معلوم کرُن، تَتھ ترٛٲیِو سا زبر۔ کیٛاہ ترٛٲیِوس؟ کیٛاہ ترٛٲیِوس؟ یعنی فتحہ۔ اور تَمہِ پتہٕ أنِو سا ہائے ساکنہ۔ کیٛاہ أنِو؟ پتہٕ وٕچھِو، ییٚلہِ ادا پتہٕ کٔرِو، ییٚلہِ پروننسیشن کٔرِو تَمِچ، تلفظ کٔرِو، ٹھیٖک؟ پس یَتَتھ سۄ حرفٕچ آواز تۄہہِ شروع باسہِ گژھان، کیٛاہ باسہِ؟ شروع باسہِ گژھان، سُے چھُ حرفُک مخرج۔ سُے کیٛاہ چھُ حرفُک؟ شاباش۔ آز چھِ، ییٚلہِ وۄنۍ اَسہِ وۄنۍ پوٚر، دیکھو، تجویٖدُک معنی تہِ پوٚر۔ تجویٖدُک معنی گوٚو رُت پَرُن۔ کیٛاہ پَرُن؟ رٕتۍ پٲٹھۍ پَرُن۔ کیٛاہ پَرُن؟ رٕتۍ پٲٹھۍ۔ تو ییٚتہِ چھُ وَنان، ییٚمہِ کِتابہِ ہِنٛدِ اعتبار، قرآنِ پاک کہِ اعتبار چھِ تجویٖد وَنان قرآنِ پاکٕکۍ حروٗف، قرآنِ پاکٕکۍ تِتھَے پٲٹھۍ پَرٕنۍ، یِتھ پٲٹھۍ تِم پَرٕنۍ چھِ آسمان حُکمہٕ، آسمان کہِ حُکمہٕ۔ اَکھ۔ نمبر 2، تجویٖدُک تعریٖف گٔے آسان تعریٖف یہِ کہِ تَتھ تِم تمام چیٖز دِنۍ، ییٚمہِ چیٖزُک تَتھ حُکُم چھُکھ دیُتمُت، ییٚمہِ چیٖزُک حُکُم تَتھ، یعنی تَمیُک زٲویُل آسُن، تَمیُک ویوٚٹھ آسُن، یِم سٲری، یِمنٕے ساروِیَن چیٖزَن ہٕنٛز پاسدٲری کَرنَس چھِ وَنان تجویٖد۔ کیٛاہ چھِ وَنان؟ تجویٖد۔ شاباش۔ اور آسان کیٛاہ چھُ اَتھ منٛز تجویٖدَس منٛز پَرُن؟ قرآنِ پاکٕکۍ حروٗفِ تہجی، قرآنِ پاکٕکۍ، یِمَے چھِ یِوان درُست کرنہٕ۔ یِمَے کیٛاہ چھِ یِوان؟ یِموٕے سۭتۍ چھِ نا رٔلِتھ بَنان لفظ۔ کَتھ چھِ یِوان سَمٕجھ؟ گۄڈٕنیتھ چھِ آسان حرف، گۄڈٕنیتھ کیٛاہ چھِ آسان؟ پَتہٕ چھِ بَنان لفظ۔ کیٛاہ چھِ بَنان؟ پَتہٕ لفظ جورا، پَتہٕ چھِ بَنان اَکھ کلام۔ کیٛاہ چھِ بَنان؟ بَس۔ پَتہٕ ووٚنُکھ اَسہِ اَتھ منٛز یِمو مخٲرِج تہِ، پَتہٕ ووٚنُکھ یہِ کہِ راتھ وۄنۍ مخرج معلوٗم کَرنُک طریٖقہٕ تہِ۔ آز چھِ وَنان یِم، یِم تۄہہِ یِم حرف پٔرِو، یِم تِم حرف تۄہہِ، شاباش۔ یِم ہسا چھُ کینٛہہ یِوان زٲوِل پَرنہٕ۔ کیٛاہ یِوان؟ کینٛہہ یِوان ویٚٹھۍ پَرنہٕ، کینٛہہ یِوان بوتھ سایڈ، کینٛہہ آسان۔ اور ٹیٖمہٕ چھِنہ زٕ آسان، زٕ ٹیٖم چھِنہ آسان گراوُنٛڈَس منٛز، آسان زٕ ٹیٖم گِنٛدان، تِمَن چھِ آسان برابر سرابر کینٛہہ پٕلیر۔ پَتہٕ چھِ تِمَن اَکھ پٕلیر ہُران، اَکھ پٕلیر ہُران، یا اَکھ پٕلیر ییٚلہِ ہُریوکھ، تِمَن کیٛاہ وَنان؟ دَپان، أمِس گوٚو آل سایڈ۔ کیٛاہ گوٚو؟ آل سایڈ۔ یہِ گوٚو أڑ ہنا ہِہُنٛد، أڑ ہنا ہِہُنٛد۔ ٹھیٖک؟ معنی ییٚلہِ گِنٛدَن ہُم، تَمہِ ساتہٕ کَرِ یہِ تہِ فیٖلڈِنٛگ، مگر ییٚلہِ تِمَن ضوٚرَتھ پیٚیہِ، تَمہِ ساتہٕ گوٚو یہِ تہِ، تَمہِ ساتہٕ گِنٛدِ یہِ تہِ۔ مطلب چھُ، یَتھ چھُ مےٚ سَمجھاونہٕ خٲطرٕ وَنُن، اَکھ چھُ دٔچھُن طرف، اَکھ چھُ منٛز۔ بہٕ وَنہٕ تۄہہِ یَتَتھ، یَتَتھ تھاوو لیکھِتھ أسۍ حروفِ مستعلیہ۔ ؤنِو سا، حروفِ، بیٚیہِ ؤنِو، حروفِ مستعلیہ۔ یَتھ تھاوو لیکھِتھ حروفِ مستفلہ۔ کیٛاہ؟ بیٚیہِ ؤنِو، حروفِ۔ زٕ قٕسٕم آے نا؟ حروف مستعلیہ، حروف مستعلیہ، مستفعلہ۔ کیا؟ مستعلیہ اور نمبر 2 مستفعلہ۔ کیا؟ بیٚیہِ ؤنِو، حروف مستعلیہ، ہاں، شاباش۔ نمبر 2، حروف مستفعلہ، مستفعلہ۔ بیٚیہِ ؤنِو، حروف مستفعلہ۔ کیا؟ یہِ تھٲیِو یاد، استفال۔ کیا؟ یہِ تھٲیِو یاد، استعلا۔ کیا؟ یہِ گوٚو استعلا، یہِ گوٚو استفال۔ کیا؟ یَتَتھ گوٚو حروف نمبر 3، یِمن تھاوو ناو حروف مشترکہ۔ کیا؟ حروف، اتھ تھاوو مصدر بنٲیِتھ اشتراک۔ استعلا، اشتراک، استفال۔ یاد اگر کٲنٛسہِ یاد تھاوُن چھُ، یاد چھِ آسان کم تھاوٕنۍ، ہُم باقی چھِ پانے روزان یاد۔ اور مہٕ وٕچھِو جِگر میون تُہۍ کینٛہہ، کِتابہِ پٮ۪ٹھ مہٕ وٕچھِو تُہۍ کینٛہہ، کِتابہِ پٮ۪ٹھ وَنو پَتہٕ پانے کیٛاہ چھُ لیکھِتھ۔ نمبر 1 کیٛاہ ووٚن مےٚ؟ حروف مستعلیہ۔ کیٛاہ چھِ؟ کُل حرف کُس چھِ؟ 29۔ چھِنا 29؟ 29 منٛز چھِ أڑۍ یَتھ منٛز، تہٕ دَپان یَتھ منٛز ہسا چھِ ستھ۔ کٔژ چھِ؟ ستھ۔ باقی کٔژ بچے 29 منٛز؟ کُل مِلا کے کٔژ بچن؟ 22۔ تِم 22 چھِ اصوٗلن یَتھ منٛز۔ آو سمجھ؟ مگر یِمو 22 منٛز چھِ دۄیو ترٛیٚیو وۄٹھ کٔڑمٕژ۔ ترٛےٚ حرف چھِ، ترٛےٚ۔ تِم چھِ کُنہِ وِزِ یِمن سۭتۍ، کُنہِ وِزِ یِمن سۭتۍ۔ اس لیے گٔے تِم یَتھ سۭتۍ۔ لہذا یَتَتھ روزن یِم 21۔ کٔژ روزن؟ 21۔ بس۔ کٔژ گٔے وۄنۍ کُل؟ تَلہٕ سا گٔنٛزرٲیِو۔ نہ، نہ، برابر گٔیا۔ ہے، نہ، نہ، گٔنٛزرٲیِو، گٔنٛزرٲیِو، وارٕ۔ 19 تہٕ 20، 21، 22، گٔے نا؟ 22، 23، 24، 25، 26، 27، 28 تہٕ 29۔ کیٛاہ چھُ اَنُن؟ یہِ چھا اَنُن، کیٛاہ وَنان اَتھ، یہِ کیلکُلیٹر؟ ہاں، کِنہٕ ایبیکس؟ چھِنہ یِوان یِم گٔنٛزراونہٕ کِنہٕ کَنہِ پھٔلۍ؟ أتۍ چھِنہ کَنہِ پھٔلۍ ییٚتہِ؟ چلو، شاباش۔ بہرحال، یہِ چھُ آسان طریٖقہٕ ہسا، 19 ترٛٲیِو یوکُن، 7 3 10، 19 تہٕ 10 گٔے 29۔ گرٛیٖس حساب گوٚو یی۔ 7 3 10، 19 تہٕ 10 کٔژ گٔے؟ تِم چھِ یِتھَے پٲٹھۍ 10 10 پٲٹھۍ پکان برٛونٛہہ کُن۔ تہٕ بہرحال، ستھ آیہِ یَتھ منٛز، ٹھیٖک چھا؟ ترٛےٚ کٔژ آیہِ یَتھ منٛز؟ 19 کٔژ آیہِ یَتھ منٛز؟ کۭتیٛاہ گٔے یِمو کُل؟ 29۔ گٔیا 29؟ یاد تھٲیِو تُہۍ یِم تہٕ یِمَے ییٚتہِ۔ یِم روزَن پانَے یاد۔ ہاں، افضل، یاد تھاو یِم تہٕ یِم، یِم روزَن نہ پانَے یاد۔ آوا سمجھ؟ اگر أکۍ اِنسانَن تھٲے حروفِ شمسی یاد، کیٛاہ تھٲیِن یاد؟ قمری گٔے پانَے یاد۔ قمری گٔے، دَپان زِد چھِ پانَے روزان ذہنَس منٛز۔ اگر تۄہہِ آسہِ نا تھاوُن یاد کینٛہہ، اکھ پورشن پیوان یاد تھاوُن، دوٚیِم چھُ پانے ونان، امہِ علاوٕ سٲری ہسا چھِ ہُمن سۭتۍ۔ ہے، مےٚ سۭتۍ ہسا چھِ یہِ، ادٕ یِم باقی دپان، یِم گٔے أمِس سۭتۍ، بس مۄکلیٛا۔ آوا سمجھ؟ تو حروف مستعلیہ، حروف، بہٕ ونہٕ پتہٕ کیازِ چھِ یِمن ونان مستعلیہ تہٕ کیٛاہ چھُ یِمن آسان کرُن۔ حروف مستعلیہ چھِ ستھ، کٔژ چھِ؟ کٔژ چھِ؟ شاباش۔ یِم چھِ آسان پرٕنۍ مُٹۍ۔ کیٛاہ چھِ پرٕنۍ؟ یہِ تھٲیِو ذہنس منٛز۔ یِم چھِ آسان پرٕنۍ، کیٛاہ چھِ پرٕنۍ؟ آوا سمجھ؟ مگر ہمیشہِ، ہمیشہِ معنی کیٛاہ گوٚو؟ ہمیشہِ معنی گوٚو حرفُک یہِ تھٲیِو یوکُن، مےٚ کُن تھٲیِو تُہۍ خیال۔ ترٛٲیِو تُہۍ حسیب یَلہٕ۔ تُہۍ مثال طور یہِ چھِ خا، یہِ چھِ خا، یہِ چھِ یِمو منٛز۔ ٹھیٖک؟ وٕچھِو تُہۍ ہمیشہِ مطلب کیٛاہ گوٚو؟ چاہے اَتھ زبر آسہِ، چاہے زیر ٲسٕس، چاہے پیش، چاہے جزم، چاہے خٲلی ما آسی، خٲلی ییٚلہِ آسہِ تیٚلہِ چھُس نہٕ ویلیوٗوٕے کانٛہہ۔ اَسہِ چھُ وَنُن، چاہے اَتھ زبر آسہِ، زیر آسٮ۪س، پیش آسٮ۪س، یا یہِ جزم وول آسہِ، کیٛاہ آسہِ؟ آوا سمجھ؟ تو ہر حال میں ان کو کیا پڑھنا ہوتا ہے؟ پُر پڑھنا ہوتا ہے۔ کیا پڑھنا ہوتا ہے؟ کیا پڑھنا ہوتا ہے؟ استعلا۔ کیا؟ استعلا معنی گوٚو بلندی۔ کیا؟ بلندی۔ دراصل ییٚلہِ یِم ادا چھِنہٕ حض کران، یِم حرف، یِمن حرفن ہٕنٛدۍ ادا کرنہٕ وِزِ چھِ یُس جڑ زبان چھےٚ نا، کیٛاہ؟ جڑ زبان، جڑ، جڑ چھِ ونان انگریزی پٲٹھۍ کتھ؟ روٗٹس۔ کتھ ونان؟ آ، شاباش۔ سُہ چھُ وۄتھان تھوٚد، سُہ چھُ وۄتھان میکزِمم، یعنی بیشتر حصہٕ چھِ تمیُک جڑ یُس چھُ وۄتھان، سُہ یِوان تھوٚد وۄتھُن۔ کتھ سۭتۍ؟ تالس یِوان لاگُن۔ یُتھُے سُہ تالس یِوان لاگُن، یِہوٚے معنی گوٚو، یہِ چھُ موٚٹ گژھان۔ کیٛاہ چھُ گژھان؟ اتھ چھُ سنُن، اتھ چھُ سنُن۔ تتھ چھِ ضٲبطہٕ لیکھِتھ، یِمن حرفن ہٕنٛدۍ ادا کرنہٕ وِزِ، یِمن حرفن ہٕنٛدۍ ہسا چھِ زبٲنۍ ہُنٛد جڑ، زبٲنۍ ہُنٛد میجر حصہٕ تمیُک اور میجارٹی اندازس منٛز کیٛاہ ہٮ۪وان وۄتھُن؟ تالس لگُن۔ کتھ لگُن؟ بس۔ اور یِمن ہٕنٛدۍ حرفن وِزِ چھِ زبٲنۍ ہُنٛد جڑُک اکثر حصہٕ کٹ روزان، مطلب سایڈ روزان۔ کیٛاہ روزان؟ سایڈ، یعنی بۄنٕے روزان، ٹچ نہٕ کران تالس کینٛہہ، اس لیے چھِ یِم گژھان زٔوِل۔ کیٛاہ چھِ گژھان؟ زٔوِل۔ تو کٔژ قٕسم چھِ حرف کُل؟ ترٛےٚ اَسہِ۔ کٔژ؟ ترٛےٚ۔ کٔژ؟ نمبر 1 حروف مستعلیہ۔ نمبر 1 مستعلیہ۔ کیٛاہ؟ تیٚلہِ ژٕ وَن عادل۔ آ، شاباش۔ کیٛاہ؟ شاباش۔ مستعلیہ۔ کیٛاہ؟ اَتھ کیٛاہ ووٚن مےٚ؟ یِم کَمہِ منٛز چھِ درٛامٕتۍ؟ استعلا منٛز۔ کَمہِ منٛز؟ سمجھ آو؟ استعلا منٛز۔ معنی بلندی۔ کیٛاہ معنی؟ آ، اَمہِ موٗجوٗب چھِ یِم یِوان مُٹۍ پرنہٕ۔ کیٛاہ چھِ یِوان پرنہٕ؟ شاباش۔ یِم گٔے حروف مستفلہ۔ کیٛاہ گٔے؟ یِم کَمہِ منٛز درٛامٕتۍ؟ استفال۔ کیٛاہ؟ استفال معنی گوٚو بۄن کُن۔ کیٛاہ گوٚو یعنی؟ بۄن کُن۔ ان کی آواز نیچے کو جاتی ہے۔ جو یہ نیچے کو جائے، یِہوٚے معنی گٔے زیر۔ زیر کی آواز۔ معنی گوٚو یِمے، مطلب گوٚو کہِ یِم چھِ آسان باریٖک یِوان پرنہٕ۔ کیٛاہ یِوان پرنہٕ؟ باریٖک۔ یِم چھِ یِوان زٔوِل پرنہٕ۔ ٹھیٖک؟ یِم کٔژ حرف ؤنۍ مےٚ؟ 19۔ ٹھیٖک؟ تو 19 تہٕ 7 گٔے اصوٗلن کیٛاہ؟ 9 تہٕ 7 گٔے 16، گٔے 27۔ ٹھیٖک؟ یِم ترٛےٚ حرف، یِم چھِ آل سایڈ۔ یِمے چھِ وَنٕنۍ، یِم تہِ وَنٕنۍ، یِم تہِ وَنٕنۍ، باقی تھٲیزیو تُہۍ پانَے یاد۔ خا، شاباش، صاد، ضاد، خصہ، ضغطن، غین، قاف، سوری، سوری، طا، طا اور قاف، یہِ گوٚو ظا۔ یہِ چھُ آسان یاد کرنہٕ خٲطرٕ۔ اَتھ چھِ وَنان خصہ، ؤنِو سا۔ ضغطن، کیٛاہ؟ قز۔ خصہ، ضغطن، قز۔ یِم ستھ حرف چھِ ہمیشہِ ہر حالس منٛز کیٛاہ یِوان پرنہٕ؟ مُٹۍ۔ کیٛاہ یِوان پرنہٕ؟ پوٗرٕ چھِ تِمنٕے وَنان۔ کیٛاہ چھِکھ وَنان؟ ؤلِو تُہۍ پَرٕ بہٕ۔ لقد، کیٛاہ؟ لقد، کیٛاہ؟ قال، قالوا، قالوا، خيرا يره، خيرا يره، طيرا، طيرا، کیٛاہ؟ کیٛاہ؟ طيرا، صبر، صبر، صاد چھا؟ صبر۔ آ سمجھ؟ آ سمجھ؟ تو غرض، یِم چھِ ستھ حرف، یِم چھِ ہمیشہِ ہر حالس منٛز کیٛاہ یِوان پرنہٕ؟ پوٗرٕ۔ کیٛاہ یِوان پرنہٕ؟ شاباش۔ پتہٕ کیٛاہ روٗدۍ یِم باقی؟ یِم چھِ یِوان ہمیشہِ ہر حالس منٛز باریٖک پرنہٕ۔ یِم ما ؤنۍ یِم کُس کُس چھِ؟ فی الحال سمجھو أسۍ یِم، یِم منٛز چھِ، آل سایڈ۔ یِم چھِ کبھی ادھر، کبھی ادھر۔ یِمن ہُنٛد قٲیدٕ چھُ مگر وَنُن، یِمن چھُ قٲیدٕ تھاوُن ذہنس منٛز۔ وٕچھِو، یِمو منٛز چھُ گۄڈٕنیتھٕے الف۔ کیٛاہ چھِ؟ شاباش۔ نمبر 2 چھِ اللہ کا لام۔ کیٛاہ چھِ؟ تَوَے وَنیٛاو مےٚ راتھ تختی نمبر 14 کٔرۍزیو یاد۔ تختی نمبر 14س منٛز چھِ یِم آمٕتۍ زٲیِد وننہٕ۔ نمبر 3 چھِ را۔ کیٛاہ چھِ؟ ؤنِو سا بیٚیہِ، کیٛاہ کیٛاہ چھِ؟ الف، اللہ کا لام، را۔ بیٚیہِ ؤنِو، الف۔ بیٚیہِ ؤنِو۔ مگر یہِ چھُ تھاوُن یاد، اللہ کا لام۔ کیٛاہ؟ لفظ اللہ کا لام۔ وین ایور ییٚلہِ تَتہِ لفظ اللہ آسہِ، اگر باقی لام آسن، تِمن ہُنٛد چھُنہٕ مسلہٕ یہِ کینٛہہ۔ سُہ لام چھُ ہمیشہِ یَتھ سۭتۍ، سُہ ہیوٗ لام۔ یُس عام ہیوٗ لام آسہِ، سمجھ آوا؟ سمجھ آوا؟ کتھ چھا یِوان سمجھ؟ یُس یہِ لفظ اللہُک لام آسہِ، لفظ اللہ ییٚتٮ۪ن تہِ کلامِ پاکس منٛز چھِ، کیٛاہ اتھ اوس ونان حضرت الاستاد ٲسۍ فرماوان لامِ جلالہ۔ کیٛاہ؟ ہاں، جلالہ معنی اللہ تعالیٰ کی ذات، بزرگ ذات۔ تو لہذا لامِ جلالہ معنی اللہ کے نام میں جو ناؤن جو ہے، اتھ چھِ ونان آلویز ناؤن۔ کیٛاہ؟ آلویز۔ اس لیے اس پر کوئی الف لام داخل نہیں کرنا پڑتا۔ یہِ چھُ آسان ہمیشہِ آسان کیٛاہ یِوان ماننہٕ؟ یہِ چھُ آسان پراپر ناؤن ہمیشہِ۔ ہمیشہِ آسان، یہِ چھُ معرفہ آسان، ہمیشہِ معرفہ آسان۔ تہٕ خٲر بہرحال، مےٚ چھُنہٕ تہِ وَنُن، مےٚ چھُ گوٚبُر یہِ وَنُن کہِ یَتھ منٛز چھِ الف، اللہ کا لام تہٕ را۔ الف، اللہ کا لام تہٕ یہِ چھُ کُنہِ وِزِ پوٗرٕ، کُنہِ وِزِ باریٖک، کُنہِ وِزِ پوٗرٕ، کُنہِ وِزِ، کُنہِ وِزِ پوٗرٕ، کُنہِ وِزِ۔ آوا سمجھ؟ کُنہِ وِزِ پوٗرٕ، کُنہِ وِزِ۔ وۄنۍ کیٛاہ چھُ، پوٗرٕ کر چھُ تہٕ باریٖک کر چھُ، سُہ پَرو نہٕ وٕنکیٚنَس أسۍ کینٛہہ۔ سُہ وَنو بہٕ صُبحَس اِنشاءاللہ۔ لیکن یاد تھاوُن، ترٛےٚ حرف ہسا چھِ تِم، یِم کُنہِ وِزِ چھِ یِوان پوٗرٕ پَرنہٕ، کُنہِ وِزِ چھِ یِوان، کُنہِ وِزِ یِوان پوٗرٕ پَرنہٕ، کُنہِ وِزِ یِوان۔ یِم 19 چھِ، یِم چھِ ہمیشہِ پٮ۪وان باریٖک پَرنہٕ۔ کیٛاہ چھِ پٮ۪وان پَرٕنۍ؟ باریٖک۔ یِم چھِ یِوان باریٖک، زٔوِل پَرنہٕ۔ یِم گٔے ہمیشہِ پوٗرٕ، یِم گٔے کبھی ادھر، کبھی ادھر، کبھی پوٗرٕ اور کبھی باریٖک۔ آوا سمجھ؟ شاباش۔ آوا سمجھ ییٖژاہ نا؟ حروف مستعلیہ، حروف کٔژ چھِ؟ ستھ۔ یِمن کیٛاہ حظ آسان کرُن؟ یِم آسان ہمیشہِ پرٕنۍ مُٹۍ۔ کیٛاہ پرٕنۍ؟ کیٛاہ پرٕنۍ؟ آوا سمجھ؟ اور حروف مستفلہ، مستفلہ کیٛاہ؟ یِم چھِ ہمیشہِ پرٕنۍ زٔوِل۔ کیٛاہ چھِ پرٕنۍ؟ لیکن ترٛےٚ حرف ہسا چھِ تِم، یِم کُنہِ وِزِ پٮ۪وان پوٗرٕ پرٕنۍ، کُنہِ وِزِ پٮ۪وان باریٖک پرٕنۍ۔ مگر یہِ گویا یِم چھِ کنڈِشنری۔ کیٛاہ چھِ؟ کیٛاہ؟ یِمن اگر یہِ کنڈِشن ٲس، تیٚلہِ چھِ یِمن سۭتۍ۔ اگر یہِ کنڈِشن، تیٚلہِ چھِ یِمن سۭتۍ۔ یی چھُ تھاوُن یاد۔ یِم چھِ کنڈِشنس پٮ۪ٹھ منحصر۔ یِم چھِنہٕ کنڈِشن کینٛہہ، یِمن خٲطرٕ چھِنہٕ کنڈِشن کینٛہہ۔ یِمن چھِ آلویز پنٕنۍ وردی لٲگِتھ، یتھ تہِ پنٕنۍ وردی، یتھ تہِ۔ یِمن چھِ کنڈِشن۔ ییٚلہِ یِمن ہُنٛد مٲل پھیرِ تہٕ گژھن اور، ییٚلہِ یِمن ہُنٛد مٲل پھیرِ تہٕ گژھن یور۔ آوا سمجھ؟ فِکرِ توٚر حظ؟ چلو، السلام علیکم ورحمۃ اللہ۔